موبایل ہسا چھُ جناب عالی 24 گٲنٛٹن اتھسٕے منٛز۔ ہے، انفارمیشن کیٛاہ دُنیاہس متعلق؟ سبحان اللہ، ساینسی معلومات، دُنیاہس متعلق، دُنیہکٮ۪ن ممٲلکن متعلق، یہِ چھُ آسان پھِران دۄہس۔ یان أمِس نصیحتٕچ کتھ میلہِ نا، یہِ پکہِ برونٛٹھ، یہِ وٕچھِ نہٕ یہِ۔ گٔژھِو تُہۍ وٕچھِو، یان بدکٲری ہُنٛد فوٹو کھسہِ، یہِ رُکایہِ۔ یان کُنہِ قٕسمُک کتھ، امہِ قٕسمٕچ سیٖن اتھ یا کُنہِ قٕسمٕچ یۄس کلپ آسہِ، یہِ کرِ فالو جلدی۔ مگر فٲیدٕ مند چیٖز کرِ نہٕ یہِ فالو۔ یہِ چھُسو بہٕ از امِچ تفسیٖر وٕنکٮ۪ن کران، یہِ سانہِ سوسایٹی منٛز گژھان۔ سانٮ۪ن نوجوانن وٕچھو پرٛٮ۪تھ کُنہِ قٕسمٕچ انفارمیشن، مگر دۄہ کھۄتہٕ دۄہ ایمان راوان، کریکٹر راوان، پوٚز نہٕ، چشمن ہٕنٛز امانت نہٕ أمِس منٛز، چشمن ہُنٛد حیا نہٕ أمِس منٛز، مٲلِس ماجہِ ہُنٛد احترام نہٕ أمِس منٛز، أمِس ختم گوٚمُت سورُے، مگر انفارمیشن دُنیہٕچ۔ سانیو آباء و اجدادو پوٚرا یوٗت؟ اسہِ لٲگیا، سانیو آباء و اجدادو لٲگیا شُرٮ۪ن پٮ۪ٹھ ییٖتۍ پونٛسہٕ یِتھ أتۍ ٲسۍ لاگان؟ سوسایٹی منٛز ٲسا یوٗت یہِ ہسا یہِ ایجوکیشن ییٖژ از؟ ادٕ نتیٖجہٕ کیٛاہ چھُ اَسہِ؟ حرمان العلم، فٲیدٕ مند علم نِش کریو محروم اللہ تعالیٰ، ییٚمِس گۄناہ جاے رٹان چھُ بُنیٲدی۔ خطرناک چیٖز۔ ابن القیمن چھُ ہتہٕ بوٚد ؤری برونٛٹھ ووٚنمُت کہِ گۄناہن ہٕنٛدۍ آثار نمبر 2، أمِس چھُ اللہ تعالیٰ رزق نِش محروم ژھٕنان کٔرِتھ۔ یہِ زینہِ تہِ بعضے پتہٕ، مگر برکات آسٮ۪س نہٕ۔ بیٛاکھ ترجمہٕ یُس مےٚ اتھ بہتر باسیو، بسا اوقات چھُ انسانس رزق آسان، مگر رزق کہِ لذت نِش چھُس محروم کران ذاتِ ذوالجلال۔ تی چھا گژھان؟ ہاں، ییٚمِس بنگلہٕ آسہِ رۄپیس 2 کرورن، اتہِ گژھِ نا خوشی تہِ آسٕنۍ۔ تہِ چھا سمجھ تۄہہِ یِوان؟ ییٚمِس کرور بٔدِس بزنس آسہِ، یہِ گژھِ نا احترامٕچ زندگی بسر۔ گرس منٛز کیٛازِ چھُس نہٕ؟ یِمن کرورن کیٛاہ چھُ أمِس کرُن؟ نہ چھُ أمِس بچن سۭتۍ تعلق، نہ چھُس بٲژس سۭتۍ، نہ چھُ رشتس سۭتۍ، نہ چھُ پنُن ایمان ہٮ۪کان محفوظ تھٲیِتھ۔ یِمن کرورن تہٕ اتھ کاربارس کیٛاہ چھُ ژےٚ تیٚلہِ کرُن؟ وٕچھ حظ، اللہ تعالیٰ دِیہِ اگر رزقِ حلال آسہِ نا، یہِ چھُ رُت چیٖزا، مگر یہِ گژھِ نا دِلس آرام تہِ دیُن۔ صُبحٕکۍ پٮ۪ٹھ چھِو تُہۍ شامس نیران، پتہٕ چھِو گرٕ اژان شامس، شامس کیٛاہ گژھِ گژھُن؟ سکوٗن۔ بس۔ 40، 50 ؤرین چھِ أسۍ صُبحس نیران، شامس چھا اژان؟ شامس آیہِ، صُبحس چھا بیٚیہِ نیران؟ یہِ قرآن کیٛاہ چھُ ونان؟ وجعلنا اللیل لباسا۔ وجعلنا اللیل لباسا وجعلنا النہار۔ ہے، یُس یہِ جوانا شامس چھُکھ نا گرٕ اژان، 40 ؤرین چھُ یی ژےٚ کرُن۔ خٲلی اژُن، تاکہِ آرام گوٚژھ میلُن، صُبحس وۄتھا بیٚیہِ فریش، بیٚیہِ نیرہا کامہِ۔ تی چھُنا کران؟ مگر ییٚمِس نہٕ وۄنۍ دۄہس محنت کٔرِتھ تہِ شامس یِمن 2 گٲنٛٹن آرام میلہِ، أمِس اتھ بزنسس کیٛاہ کرو؟ اتھ رزقس کیٛاہ فٲیدٕ؟ اہن، أسۍ چھِ بنگلہٕ ما چھُ ہاونہٕ خٲطرٕ؟ بنگلہٕ ما چھُ ہاونہٕ خٲطرٕ؟ یہِ کمہِ خٲطرٕ اوس؟ راحت خٲطرٕ۔ مگر اسہِ چھُ اکثر کمہِ خٲطرٕ؟ ہاونہٕ خٲطرٕ اوٚنمُت۔ یِمن مکانن بنگلن منٛز گوٚژھ ایمان آسُن، کریکٹر آسُن، بٲژن ہٕنٛز راحت آسُن۔ مگر گۄناہ چھُ راوراوان، بسا اوقات چھُنہٕ اَسہِ یہِ باسان کینٛہہ۔ اِنسان چھُ آسان گۄناہَس منٛز مُلوث گوٚمُت، پَتہٕ چھُنہٕ أمِس اَتھ رِزقَس تہِ مَزٕ یِوان۔ اللہ تعالیٰ چھُ أمِس رِزقہٕ کہِ لذت نِش محروٗم کران، یِتھ پٲٹھۍ علمہٕ نِش محروٗم چھُس تھاوان کٔرِتھ۔ گوٚبریا، بہٕ چھُسو تۄہہِ تی وَنان، بہٕ چھُس پنٛنِس پانَس تہِ ؤصیت کران، پَتہٕ چھُسو تۄہہِ کران۔ گۄناہ، خاص کر یِم بٔڑۍ گۄناہ، یِم قبیح گۄناہ چھِ، یِم چھِ اِنسانَس بُنیٲدی طور ختم ژھٕنان۔ أمِس چھُنہٕ پگاہ بچہِ تہِ آسان پانَس سۭتۍ۔ أسۍ وَنان چھِ نافرمٲنی، نافرمٲنی۔ اَتھ چھِ واریاہ جایَن مسٲیِل گژھان سانہِ زندگی منٛز۔ بہٕ چھُس بار بار یہِ بسا اوقات یہِ تذکرٕ کران۔ اوس اَکہِ دۄہ اَتہِ سرینگرٕ بیمنا مسجدِ اندر خطبہٕ پران۔ موضوع اوس سورہ نورٕکۍ آیات کہِ اگر کانٛہہ شخص، اللہ تعالیٰ تھٲینو تۄہہِ محفوٗظ، رۄب تھٲیِن سانٮ۪ن گرن محفوٗظ، اگر خاندار خاندارنہِ الزام لگاوان بدکٲری، پتہٕ چھُ اتھ کیٛاہ حل چھُ، یہِ چھُ قرآنِ مجیدس سورہ نورس منٛز ذِکر کوٚرمُت۔ سُہ چھُنہٕ مےٚ پرُن کینٛہہ۔ ییٚلہِ مےٚ یہِ وضاحت چھُس کران، مےٚ آو پتہٕ بُزرگ اکھ مسجد منٛز، دوٚپُن، "مولوی صٲب، ژٕ اوسُکھ یہِ سورہ نور پران، مےٚ باسان زن تہِ اوس سورہ نور أزۍ نٲزِل گژھان۔ یُس یہِ تشریح ژےٚ کٔرٕتھ، بہٕ حظ زانان اَمی علاقس منٛز اکھ گرٕ، تتھ سۭتۍ چھِ مےٚ قریب تعلقات۔ اگر حظ ژٕ تِہُنٛد ٹھاٹھ باٹھ گریُک وٕچھکھ، اگر تِہنٛدِس بنگلس پٮ۪ٹھ ژےٚ نظر پیٚیہِ، اگر ژٕ گرس منٛز اندر اژکھ، تتہِ کیٛاہ سہوٗلیات چھِ، تصورٕے ہیٚکہِ نہٕ کٔرِتھ انسان۔ مگر أنٛدرِم حالات، ییٚتہِ چھےٚ گرن اندر واریاہ سٹوری أنٛدرٕ کنہِ۔ یِم بنگلہٕ چھِنہٕ أنٛدرٕ بنگلہٕ آسان۔ مگر تتھ گرس سۭتۍ چھُ مےٚ قریب تعلقات۔ یِم گرس منٛز بٲژ زٕ چھِنہ اصل ہیڈ، پگہٕ گٔے اولاد۔ خاندار تہٕ خاندارٮ۪ن چھِ أتھۍ بنگلس منٛز روزان۔ گرُک مٲلِک تہٕ مٲلکِن ییٚمِس ونان چھِ، مگر مےٚ چھےٚ خبر تِمن گٔے زندگی ہٕنٛدۍ 18 ؤری ترکِ تعلق کٔرِتھ۔ کٔژ ؤری؟ 18 ؤری بنگلسٕے منٛز۔ ییٚتہِ تہِ آسن واریاہ، اللہ تعالیٰ تُہنٛزن نظرن منٛز تہِ، ییٚتہِ أنٛدرٕ کنہِ یِمن بنگلن منٛز آرام چھُنہٕ روٗدمُت۔ آمدنیا بٔڑ بار، لچھن حساب، تہِ سمجھن مٔزوٗر، کاربار، انکم، مگر زندگی گٔژھ نا لذت حٲصِل گژھٕنۍ۔ تمہِ کھۄتہٕ چھُنا سُہ ریڈٕ مٔزوٗری پتہٕ باسان، یہِ چھُ شامس گرٕ اژان، پتہٕ چھُ آرام سان بیٚہوان۔ آز وٕچھِو، گوٚبریو، تۄہہِ چھُسو بہٕ یہِ لۄکٹٮ۪ن ؤصیت کران۔ سٲنۍ بُزرگ ییٚمہِ ساتہٕ مٲلۍ مٲجۍ گژھان چھِ، پتہٕ آسکھ دُکان پٮ۪ٹھ یِوان، کاربار کران، شامَس ٲسۍ زِ اکھ خاص ٹایم أمِس مٲلِس ماجہِ نِش بیٚہوان۔ تُہۍ وٕچھِو، یِم ییٚمہِ ساتہٕ سٲنۍ جوان چھِ اژان، یِم چھِ سیوٚد بیڈ روٗمَس منٛز اژان۔ مول موج آسان پیاران، یہِ بچہِ کر یی، سُہ آسان نیٚبرٕ کنہِ بازِ۔ ہُہ یِوان کوٚت؟ سُہ بیٚہوان بیڈ روٗمَس منٛز۔ اَسہِ چھُ مُراجعہ سارنٕے کَرُن۔ ییٚمِس یہِ وٕنکٮ۪ن فیس کران چھُ مول موج، تٔمِس چھُ پانَس مُتعلِق سونٛچُن، کَتٮ۪ن تام چھِ مےٚ تہِ کیٛاہ تام پرابلم گٔمٕژ۔ یُس یہِ جوان کران چھُنہ، أمِس تہِ چھُ پگاہ بحیثیت مول موج بُزرگ بنُن۔ ژےٚ تہِ چھُ مواجہت سامنہٕ کرُن۔ زندگی ہُنٛد لذت چھُ بُنیٲدی ختم گوٚمُت معاشرس اندر۔ أسۍ چھِ واز پران، تُہۍ تہِ چھِو بوزان۔ یہِ چھُ شامس آسان، أمِس چھُ یی نہٕ أسۍ یہِ۔ ییٚمِس بچہٕ سٕنٛدِ خٲطرٕ أمۍ 40 ؤری پنٕنۍ خرٕچ کٔرۍ، أمِس چھُنہٕ یِہُنٛد راحت تہِ شامس میلان۔ پتہٕ تہِ آسہِ یہِ موبایلس سۭتۍ۔ أمِس چھَنہٕ واریاہ بچن سۭتۍ تہِ برابری آسان کینٛہہ۔ یہِ چھےٚ بیٛاکھ کتھ۔ اَکھ گوٚو نا مول موج، یہِ گٔے وۄنۍ پرٛٲنۍ جنریشن۔ یتھ جنریشنہِ یہِ پونٛسہٕ چھُنہ لاگان شُرٮ۪ن، أمِس چھُنہٕ شُرٮ۪ن سۭتۍ تہِ تعلق۔ ہا، بہٕ چھُس تھوٚکمُت پانہٕ، صُبحس چھُس نیران، شامس آسان، بہٕ کیٛاہ کرو وۄنۍ تۄہہِ؟ ہے، ژےٚ کٔمۍ ووٚنُے؟ گٲنٛٹہٕ یی سا سُلہِ۔ ضروٗری چھُنہٕ ژٕ زینکھ یوٗت، رۄپیہِ 10 زین کم، مگر زندگی تُل مزٕ۔ زندگی منٛز وٕچھ راحت، ییٚتہِ ایمان محفوٗظ روزِ، ییٚتہِ رشتہٕ محفوٗظ روزِ، ییٚتہِ گرُک عزت محفوٗظ روزِ، سۄ چھےٚ زندگی بُنیٲدی طور۔ پتہٕ زن زیوٗنُتھ کمٕے پہن زیوٗنُتھ، پتہٕ کیٛاہ گژھِ؟ ییٚتہِ چھِ اَسہِ واریاہ تھٮ۪کان آسان، ہے، بہٕ چھُس نا صُبحس 9-8 بجہِ گرِ نیران، پتہٕ چھُسو بہٕ 11 بجے راتھ گرٕ اژان۔ اکھ گٔے کٲنٛسہِ آسہِ مجبوٗری، مگر یہِ چھُ زیننہٕ کہِ لالچہِ منٛز یوٗت گوٚمُت، أمِس چھُنہٕ وۄنۍ اہل عیال یاد روٗدمُت۔ پتہٕ چھُ دَپان، ہے، بہٕ چھُس شامَس بیٚہوان، بہٕ چھُس پٮ۪وان بِستَرَس منٛز۔ یہِ کیٛاہ زندگی چھُ بسان؟ زندگی گزارنا سیکھو۔ یُس مےٚ ذکر اللہ ووٚن نا، کہ اس کو بساؤ دل میں۔ پتہٕ یی ژےٚ زندگی ہٕنٛز حقیٖقت سمجھ، زندگی کیٛاہ چھُ بُنیٲدی طور۔ پتہٕ چھُ بسا اوقات ونان، فلٲنۍ رشتہٕ دار، أمِس ہا گٔے رٮ۪تھ، یہِ گُزریو، اچھا یہِ کر؟ یہِ اوسا بٮ۪مار؟ أمِس ٲسۍ 6 رٮ۪تن آسان ہسپتال تہِ باسے۔ کیٛاہ سا بہٕ چھُسا بوٚڑ بزنس مین، بہٕ چھُسا صُبحس نیران شامس اژان۔ یہِ کۄس زندگی چھِ؟ مراجعہ کٔرِو جوانو، خاص کر یِم بُزرگ وٕنکٮ۪ن چھِ، اَسہِ تہِ چھُ اوٚتھُے واتُن پتہٕ، تۄہہِ تہِ چھُ واتُن۔ ذکر اللہ۔ امام ابن قیم رحمۃ اللہ ونان، ییٚلہِ کُنہِ معاشرس منٛز گۄناہ گژھان چھُ کٲنٛسہِ شخصس، اکھ چھُ أمِس اللہ تعالیٰ فٲیدٕ مند علمہٕ نِش محروم کران، بیٚیہِ کیٛاہ چھُس؟ رزقہٕ کہِ لذت نِش محروم کران۔ أمِس چھُنہٕ پتہٕ مزٕ یِوان۔ پتہٕ کیٛاہ کرِ یِمن کرورن؟ پونٛسہٕ چھا کھیٚنۍ؟ ییٚمہِ خٲطرٕ، گرٕ خٲطرٕ، یہِ دُنیا کماونہٕ خٲطرٕ صُبحس شامس 30 ؤرین نیرِ، اتھ گژھِ نا شامس مزٕ تہِ آسُن، اتھ گژھِ نا لذت اتھ زندگی منٛز آسُن۔ تہِ کیٛاہ گوٚو یہِ آسہِ پریشان امہِ ساتہٕ؟